ربیع الاول کہِ مناسبت، شاید 7 تٲریٖخ آز ربیع الاولُک۔ ربیع چھِ عربی پٲٹھۍ ونان بہارس تہِ، اول گوٚو گۄڈٕنیُک۔ پٔزۍ پٲٹھۍ چھِ تِہنٛز بعثت، تِہُنٛد کائناتس اندر مبعوث سپدُن انسانیت خٲطرٕ بہار، تمام انسانیت خٲطرٕ بہار انشاءاللہ۔ البتہٕ یہِ ربیع الاول کیٛاہ ہٮ۪تھ آو اَسہِ؟ ڈیڈِ ہٮ۪تھ آوا، چوٗنہٕ ہٮ۪تھ آوا، ہریرٕ ہٮ۪تھ آوا، جنڈِ ہٮ۪تھ آوا، کِنہٕ یہِ آو ہٮ۪تھ اَسہِ اتباعِ رسول اللہ صلی اللہ علیہ وسلم، ٹھنڈ دلی سان، بلا امتیاز مسلک، بلا امتیاز نظم؟ ربیع الاول آو تِمن تھی تہِ 23 لٹہِ نبوتُک اعلان گژھنہٕ پتہٕ۔ امہِ پتہٕ آو ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس اندر دۄیہِ یا ترٛیٚیہِ لٹہِ، کیازِ ڈاین ؤرین روٗد تِہُنٛد خلافت۔ امہِ پتہٕ آو فاروق اعظم سٕنٛدِس وقتس اندر دۄیہِ لٹہِ، 10۔ عثمان غنی سٕنٛدِس وقتس اندر، علی المرتضیٰ سٕنٛدِس وقتس اندر، بیٚین صحابن ہٕنٛدٮ۪ن اوقاتن اندر۔ تِمو کیٛاہ کوٚر امہِ دۄہ؟ بس تی چھُ میٖلاد۔ یہِ تِمو کوٚر، تی چھُ میٖلاد۔ یہِ نہٕ تِمو کوٚر، تہِ بنہِ نہٕ میٖلاد کینٛہہ۔ میٖلاد گوٚو تی، یہِ یِمو خلفائے راشدینو کوٚر امہِ دۄہ، یہِ پانہٕ کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ تِم ٲسۍ اکثر روزان ژٔنٛدٕروارِ دۄہ روزدار۔ عرض آو کرنہٕ، کیٛاہ حض یہِ؟ فرمویکھ، امہِ دۄہ چھُ میون برتھ ڈے، امہِ دۄہ چھُ میون زا دۄہ، امی دۄہ چھُس بہٕ تولُد سپُدمُت۔ اتھ خوشی اندر چھُس ژٔنٛدٕروارِ دۄہ روزدار روزان۔ آز چھُ جلوٗس وٲلۍ نیران، نہ کُنہِ پیشن، نہ کُنہِ دِگر، الا ماشاء اللہ، کانٛہہ کانٛہہ آسہِ پران۔ صُبحن درٛاے، شام تام واپس، أتھۍ چھُ ناو میٖلاد۔ یہ میلاد نہیں ہو سکتا، قیامت تک نہیں ہو سکتا۔ میٖلاد گوٚو کوٗشِش کرو زندگی تِتھ پٲٹھۍ گُزارنٕچ، پرٛٮ۪تھ معاملس اندر، مٔشیٖدِ منٛزٕے یوت نہٕ، نمازِ ہٕنٛدنٕے سنتن منٛز نہٕ، شادی اندر، غمی اندر، تجارتس اندر، مزوٗرِ اندر، دفترس اندر، پرٛٮ۪تھ جایہِ کرو کوٗشِش، ییٚتٮ۪ن کیٛاہ چھُ مےٚ ارشاد کوٚرمُت رسول کریم صلی اللہ علیہ وسلم، یِہوٚے چھُ میٖلادُک پیغام۔ اوے ترٛوو مےٚ پٔتِم خطبہٕ اَڑلیوٚک، ییٚمہِ ساتہٕ رۄبس منظوٗر آسہِ، کرو بیٚیہِ برابر۔ مےٚ دوٚپ، ربیع الاولُک چھُ 7 تٲریٖخ، امہِ حوالہٕ ونو أسۍ عظمت، فضیلت حضرت رسول کریم سٕنٛز۔ ربیع الاول کیٛاہ؟ أکۍ عربی نعت خوانن ووٚنمُت، لا مدحت بمقالتی محمدا۔ دپان، میانہِ سیرتُک خطبہٕ پرنہٕ سۭتۍ چھُنہٕ مےٚ مقصد بہٕ کیٛاہ ہُرراو کینٛہہ رسول کریمس صلی اللہ علیہ وسلم، نہ، ولکن مدحت بمحمد مقالتی، ولکن مدحت محمد، ولکن، البتہٕ تِہُنٛد تذکرٕ کرنہٕ سۭتۍ ہُرراوو أسۍ پانس۔ میٖلاد یا ربیع الاول چھُنہٕ مناونہٕ یِوان، یہِ گژھِ اپناونہٕ یُن۔ یہِ چھُنہٕ مناونہٕ یِوان، یہِ گژھِ اپناونہٕ یُن۔ یِم مےٚ تہٕ تۄہہِ، گۄڈٕ مےٚ پتہٕ تۄہہِ، پرُس ؤریَس اندر کمزوری روزمٕژ آسن آز تام، ربیع الاول پٮ۪ٹھ آز تام، کوٗشِش کرو تِم کمزوری گژھِ نہٕ آز روزنہِ۔ یِہوٚے گوٚو ربیع الاولُک پیغام۔ یِہوٚے گوٚو سیرت مناوُن حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم۔ امام ابن کثیر رحمۃ اللہ علیہ، مفسرین ہُنٛد سردار یِوان ماننہٕ۔ یِم دوست مطالعہ آسن کران تفسیرن، تِم آسن اکثر تفسیرن اندر وٕچھان بریکٹس اندر لیکھِتھ ابن کثیر، یعنی ماخذ چھُ یہِ تمام تفسیرن ہُنٛد۔ یہِ چھُ بنیٲدی عبداللہ بن عباس سُنٛد عربی تفسیر۔ تٔتھۍ چھُ امام ابن کثیرن کوٚرمُت، یہِ چھُ وٕنکٮ۪ن تہِ اویلیبل۔ ہاں، کُنہِ کُنہِ جایہِ چھُ ضعیف روایت، مگر تٔمۍ چھُ تتھ تہِ لیوٚکھمُت۔ أمی ووٚنمُت پننِس تفسیرس اندر، دپان حضرت جبرائیل امین علیہ السلام آو اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ واہیت اوس ہمیشہ یِوان، بلکہ سارنٕے پیغمبرن نِش اوس یِہوے واہیت یِوان۔ یہِ آو خدمت اقدسس اندر، دوٚپُن، بہٕ حض چھُس پوٗرٕ کائناتس رۄبہٕ سٕنٛدِ یژھنہٕ سۭتۍ نژان پھیران، مشرق پٮ۪ٹھٕ مغربس تام، جنوب پٮ۪ٹھٕ شمالس تام، آسمانو پٮ۪ٹھٕ زٔمیٖنن تام۔ مےٚ حض کائناتس اندر بٔڑۍ بٔڑۍ دانشور وٕچھمٕتۍ، بٔڑۍ بٔڑۍ سکالر وٕچھمٕتۍ، بہتریٖن خوٗبصوٗرت وٕچھمٕتۍ، بہادُر انسان وٕچھمٕتۍ، سیٲسی لیڈر وٕچھمٕتۍ، مساواتٕکۍ علمبردار وٕچھمٕتۍ، سخاوت کرن وٲلۍ وٕچھمٕتۍ، بٔڑۍ بٔڑۍ حکمران وٕچھمٕتۍ، عدل و انصاف کرن وٲلۍ وٕچھمٕتۍ، بہتریٖن مٲلۍ ماجہِ وٕچھمٕتۍ، رٕتۍ اولاد وٕچھمٕتۍ، بہتریٖن خاندار وٕچھمٕتۍ، بہتریٖن گرٕ وٕچھمٕتۍ، مگر تُہۍ وٕچھنو بدل یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حض چھُس کائناتس پھیران رۄبہٕ سٕنٛدِ آرڈر سۭتۍ، آدمہٕ سٕنٛدِ وقتہٕ پٮ۪ٹھ۔ مےٚ وُچھ دُنیا، یِم سٲری چیٖز وُچھِم، مگر تُہُنٛد ذاتِ مُقدس حض بدل یا رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ ووٚن جامعین، دوٚپُن، آفاق را گر دیدم، آفاق را گر دیدم، مہرِ بتان ورزیدم، بسیار خوبان دیدم، اما تو چیز دیگری۔ یہِ چھُ مضموٗن مےٚ۔ بسیار خوبان دیدم، اما تو چیز دیگری۔ بہٕ کرٕ ہا کٲنٛسہِ بہادُرس مُقابلہٕ تۄہہِ سۭتۍ، یہِ نہ حض چھُنہٕ مُمکِن۔ بہٕ وَنہٕ ہا فلٲنۍ اوس خوٗبصوٗرت تۄہہِ ہیوٗ، یہِ نہ حض چھُنہٕ مُمکِن۔ بہٕ وَنہٕ ہا فلٲنۍ حُکمران اوس عدل و انصاف کرن وول تۄہہِ ہیوٗ، یہِ نہ حض چھُنہٕ مُمکِن یا رسول اللہ صلی اللہ علیہ وسلم۔ یعنی بسیار خوبان دیدم، اما تو چیز دیگری۔ مےٚ حض چھُ پرٛٮ۪تھ مٲدانس اندر بہتریٖن رٕتہِ کھۄتہٕ رٕتۍ وٕچھمٕتۍ، مگر تُہۍ چھِو تمہِ کھۄتہٕ ہیوٚر یا رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھِ مفسرین کرامو، محدثینو، سکالرو سۄمبرٲومٕتۍ واریاہ چیٖز قرآن حدیث چہِ روشنی منٛز۔ اگر مضموٗن جٲری تھاوو، رٮ۪تہٕ وادن پوش، کوٗشِش کرو مختصر کرنٕچ۔ سورہ بقرہ، آیت نمبر 31، فرماوان رب العالمین، وعلم آدم الأسماء كلها۔ سورہ بقرہ، آیت نمبر 31، ہیٚچھنوو رب العالمینن حضرت آدم علیہ السلام کائنات کٮ۪ن تمام چیٖزن ہٕنٛدۍ ناو۔ آدمس کس ٲسۍ پتہ، یہِ گوٚو آسمان، یہِ گٔے زٔمیٖن، یِم گٔے پہاڑ، یہِ گوٚو سمندر، یِم گٔے کُلۍ، یِم گٔے باقٕے چیٖز۔ یہِ کتہِ ٲس پتہ آدم علیہ السلام؟ یہِ ہیٚچھنوو رب العالمینن۔ سورہ بقرہ، آیت نمبر 31۔ ییٚمِس صاحبس ونان رب العالمین سورہ آل عمرانس اندر، سورہ جمعہس اندر، وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ، وَيُعَلِّمُهُمُ ويعلمكم الكتاب والحكمة۔ تُہۍ حض ہیٚچھنٲیِو اَسہِ اکھ قرآنِ مجیٖد، بیٚیہِ دانٲیی یا رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ سپارِ اندر آو بیٚیہِ جایہِ ووٚن رب العالمیٖنن، ولقد فضلنا بعض النبيين على بعض۔ اَسہِ حض دیُت فضیلت اَڑٮ۪ن پیغمبرن بیٚین پیغمبرن مقابلہٕ۔ وفضل الله عليك كبيرا۔ مگر تۄہہِ دیُت یِمن سارنٕے مقابلہٕ زیادٕ فضیلت یا رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪ن آو تمام پیغمبرن پٮ۪ٹھ فضیلت، بیٚیہِ علمہٕ سۭتۍ تۄہہِ فضیلت یا رسول اللہ صلی اللہ علیہ وسلم۔ ويعلمكم الكتاب والحكمة۔ یُتھ آیہِ چھُنہٕ بیٚیہِ کٲنٛسہِ پیغمبرس نٲزِل گوٚمُت۔ اوے ووٚن جامین، دوٚپُن، بسیار خوبان دیدم اما تو چیز دیگری، بسیار خوبان دیدم اما تو چیز دیگری۔ آیت یتھ عنوان چھُ سورہ اعراف، آیت نمبر 158، قل يا أيها الناس إني رسول الله إليكم جميعا۔ تُہۍ فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، یا أيها الناس، ییٚمہِ ساتہٕ نبوتُک اعلان گوٚو، تتہِ پٮ۪ٹھٕ از تام تہٕ أزکہِ پٮ۪ٹھٕ قیامتس تام یِم تہِ انسان یِن یا آیہِ، یِہُنٛد باڈی سٹرکچر چھُ بحیثیت انسان، یِم چھِ اتھ دعوتس اندر شٲمِل، یِم چھِ الناسس اندر شٲمِل۔ اوے چھُس بہٕ تۄہہِ بار بار سمجھاوان، اُمتس چھِ زٕ قٕسم آسان، اکھ گوٚو اُمتِ دعوت، بیٛاکھ گوٚو اُمتِ اجابت۔ اُمتِ دعوت گٔے تِم سٲری انسان یِمن تھی کانٛہہ پیغمبر مبعوث سپُد۔ اڑیو اوٚن ایمان، اڑیو اوٚن نہٕ۔ تِم گٔے اُمتِ دعوت۔ مگر اُمتی چھِ تِم تہِ، مگر اُمتِ دعوتس اندر۔ بیٛاکھ گوٚو اُمتِ اجابت، یِمو أمِس نبیَس ایمان اوٚن۔ گوٚو أسۍ چھِ اُمتِ اجابتس اندر انشاءاللہ۔ یِمو ایمان اوٚن حضرت رسول کریم سٕنٛدِس رسالتس، أسۍ چھِ اُمتِ اجابتس اندر شٲمِل۔ رب فرماوان، فآمنوا بالله ورسوله النبي الأمي۔ پس أنِو ایمان، ایمان أنِو، اقرار کٔرِو رب العالمینس بیٚیہِ نبی الامی۔ لفظِ اُمیُک اکھ معنی چھُ ان پڑھ، بیٛاکھ معنی چھُ جٲہِل۔ مگر ییٚتٮ۪ن چھُ یہِ لفظ رسول کریمس متعلق صلی اللہ علیہ وسلم۔ ادبن ونو اتٮ۪ن معنی، ان پڑھ تہِ ونو نہٕ، البتہ ونو دُنیہکِس کٲنٛسہِ وۄستادس نِش نہٕ پوٚرمُت۔ یعنی یہِ صاحب چھُنہٕ شاگرد بنیومُت کٲنٛسہِ انسانس۔ اتٮ۪ن چھُ معنی یی نبی الامی۔ کٲنٛسہِ انسانس نِش نہٕ پوٚرمُت۔ اگر کٲنٛسہِ نِش پرِ ہا، امہِ ساتہٕ ٲس عیسٲیت، امہِ ساتہٕ ٲس نصرٲنیت۔ از تام ونہِ ہن تِم لُکھ، ہے، نبی چھُو تھٮ۪کان، مگر پوٚرمُت چھُنو سٲنِس وۄستادس نِش۔ پوٚرمُت چھُنو سٲنِس وۄستادس نِش۔ رۄبن دوٚپ، نبی الامی۔ سُہ صاحب، ییٚمِس نہٕ دُنیاہُک کانٛہہ انسان وۄستاد بنیومُت۔ اور لفظِ اُمی چھُ اُمہٕ منٛزٕ درٛامُت۔ لفظِ اُمی چھُ اُمہٕ منٛزٕ درٛامُت۔ اَمیُک ماخذ چھُ لفظِ اُم۔ اور اُمُک معنی چھُ الفہٕ منٛزٕ آدم علیہ السلام، میٖمہٕ منٛزٕ مسیح علیہ السلام۔ گوٚو آدمس پٮ۪ٹھ عیسیٰ ہس تام نہٕ کانٛہہ انسان وۄستاد رسول کریمس صلی اللہ علیہ وسلم۔ یتھ بیٚیہِ نعت خوانن ووٚن، دوٚپُن، اُمی گویا بزبان فصیح۔ جامعن ووٚن، امی گویا بزبان فصیح، از الفِ آدم و میمِ مسیح۔ مگر تیُتھ اُمیا بولنس اندر تیُتھ، آدمس پٮ۪ٹھ عیسیٰ ہس تام نہٕ کٕہٕنۍ تیُتھ۔ از الفِ آدم و میمِ مسیح۔ آو اَکہِ دۄہ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کیٛاہ آو؟ دوٚپُن، ہتہٕ حض، تُہۍ تہٕ بہٕ چھُس نا أکسٕے معاشرس اندر پلیمٕتۍ۔ ہمساے تہِ ٲسۍ نا أکِس اکھ، اِکوٹہٕ ٲسۍ نا بچپنس اندر گِنٛدان۔ دوٚپُن، صحیح۔ ہتہٕ حض، اِکوٹے ٲسۍ نا تیٖر رچھان۔ یہِ تہِ صحیح۔ مگر کیٛاہ وجہ؟ میانہِ زیٚوِ کیٛازِ نہٕ تیُتھ مٔدریر؟ میٲنِس دہانس کیٛازِ نہٕ تیُتھ فصاحت تہٕ بلاغت، یُتھ فصاحت تہٕ بلاغت تُہنٛدِس دہانس، یا رسول اللہ؟ یتھ عربی ادبس اندر ونو افصح العرب، یعنی دہانِ مقدس، تمہِ انداز کلام، تیُتھ انداز، سُہ کلام کرنُک انداز، عربٕکۍ بٔڑۍ بٔڑۍ فصحا تہٕ ادیب عقل حٲران گژھان۔ حضرت عمرس آو یی اکہِ دۄہ ذہنس اندر، عرض کوٚرُن تنہٲیی اندر، ہتہٕ حض، یِتھ پٲٹھۍ چھُنا معاملہٕ؟ فرمووُس، سورُے۔ تیٚلہِ کیٛاہ وجہ؟ میٲنِس دہانس کو نہٕ تیُتھ ادب، فصاحت، بلاغت، یُتھ تُہنٛدِس کلامس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمایس، عمر، ادبنی ربی، بہٕ ہیٚچھنووُس ادب رب العالمینن، ہیٚچھناونہِ آم جبرائیل امین علیہ السلام، ونشأت من بنی سعد، اور میٲنۍ پرورش سپٕز لۄکچارس اندر، 3 ؤری، 3.5 ؤری زندگی تام بنو سعدن ہٕنٛدِس خاندانس اندر۔ بنو سعد ٲسۍ یِوان ماننہٕ مکس اندر، یہِ چھُ مکۃ المکرمہ پٮ۪ٹھ از تام اکھ محلہٕ اکھ بنو سعد۔ بہٕ چھُس گوٚمُت توٚت دۄیہِ لٹہِ، وۄنۍ چھِ پابندی تتھ، شاید بنو سعد ٲسۍ أتھۍ بسان۔ اَتہِ ٲس حضرت حلیمہ سعدیہ رضی اللہ تعالیٰ۔ یہِ خاندان اوس یِوان ماننہٕ پوٗرٕ عربس اندر۔ ہے شریف خاندان، ہے کلام یِہُنٛد، شرم حیا یِہُنٛد، ہے آداب یِہِنٛدۍ۔ یہِ اوس پوٗرٕ عربس اندر یِوان ماننہٕ شرفاہن ہُنٛد خاندان۔ ییٚتہِ پرورش سپٕز حلیمہ سعدیہ سٕنٛدِس گرس اندر حضرت رسول کریم صلی اللہ علیہ وسلم۔ تتہِ چھُ 1400 ؤری پرٛون قبرستان موجود۔ وننہٕ چھُ یِوان، اتی چھِ حضرت حلیمہ سعدیہ تہِ دفن۔ کانٛہہ آستان نہٕ، کانٛہہ ڈیٖڈ نہٕ، کانٛہہ مقبر نہٕ، کانٛہہ کٔنۍ نہٕ، کانٛہہ چیٖز۔ بہرحال، میانہِ عرض کرنُک مقصد، حضرت عمرس ووٚنُکھ جواب، ادبنی ربی ونشأت من بنی سعد۔ ادب ہیٚچھنووُس پانے رب العالمین۔ ڈائریکشن دِنہِ اوسُم یِوان جبرائیل امین علیہ السلام۔ اور میون بچپن گُزریو بنو سعدن ہٕنٛدِس خاندانس اندر۔ یِہوٚے چھُ وجہ۔ یعنی بسیار خوباں دیدم اما تو چیز دیگری۔ حضرت عائشہ کرن بیان رضی اللہ تعالیٰ عنہ۔ سنن ابو داؤد کہِ حوالہٕ مےٚ پوٚرمُت کِتابہِ اندر، بیٚین جاین تہِ آسہِ۔ فرماوان، ییٚلہِ کلام ٲسۍ کران گرس اندر تہِ، خطبس اندر تہِ، بیٚین جاین، کلام اوس امہِ انداز یِوان کرنہٕ، اگر کانٛہہ انسان گٔنٛزرایہِ ہے یہِ کلام، سُہ ہیٚکہِ ہے گٔنٛزرٲیِتھ۔ پھٹ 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 نہٕ کینٛہہ۔ یعنی تیوٗت جلدی پرِ ہن، بیٚیِس یی ہے نہٕ سمجھی کتھ کیٛاہ چھُ ونُن۔ ام المومنین فرماوان، کلام اوس تیُتھ آسان، بوزن وول اگر یژھِ ہے، بہٕ گٔنٛزراوٕ ہا کٔژ کلام کٔرِتھ، سُہ ہیٚکہِ ہے باضٲبطہٕ گٔنٛزرٲیِتھ کلام رسول کریم صلی اللہ علیہ وسلم۔ صحیح ووٚن جامعین، دوٚپُن، بسیار خوباں دیدم اما تو چیز چیزِ دیگری۔ قرآن مجیدن ووٚن حضرت آدم علیہ السلامس متعلق کیٛاہ ووٚنُن؟ وَلَقَدْ عَہِدْنَا آدَمَ مِنْ قَبْلُ فَنَسِيَ۔ آدم علیہ السلامس ییٚلہِ أسۍ نصیحت کریایہِ، اشارٕ چھُ جنت کِس تتھ کُلِس کُن، مگر مشرب گوس، مشرب گوس۔ ادٕ یا گرٕ والنہِ ووٚنُس مشورٕ، ولہٕ وٕچھو کیٛاہ چھُ، یا شیطان سٕنٛدِس بہکاوس اندر آو۔ بعضے کرِوٕ کانٛہہ اعتراض، دپہِ ہے، شیطان کتہِ اوس گۄڈے جنتس منٛز ووتمُت؟ تتھ چھُ جواب یہِ، حدیث اندر فرمو رسول کریمن صلی اللہ علیہ وسلم، شیطان چھُ پرٛٮ۪تھ انسان سٕنٛدِس جسمس اندر دو دو کران، یِتھ پٲٹھۍ رگن اندر چھُس خوٗن۔ صحابو کوٚر عرض، چھِ حض تۄہہِ تہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، مےٚ تہِ، مگر مےٚ دیُت تٔمِس پٮ۪ٹھ غلبہٕ رب العالمیٖنن، یعنی مےٚ پوریو۔ رب کران بیان، آدم علیہ السلامس کریایہِ اسہِ نصیحت، مشورٕ دِژاس، آرڈر کڑیاس، جنتس اندر کر شٲہی، مگر فلٲنۍ کُلِس نزدیٖک گٔژھ نہٕ کینٛہہ، مگر مشرب گوس۔ مٔشِتھ گژھنُک تذکرٕ۔ ییٚمِس صاحبس ووٚن سورہ اعلیٰ ہس اندر رب العالمیٖنن، سَنُقْرِئُكَ فَلَا تَنْسَىٰ إِلَّا مَا شَاءَ اللَّهُ۔ پٔرِو حض قرآن، مشرب نہ حض گژھِوٕ یا رسول اللہ، إِلَّا مَا شَاءَ اللَّهُ، مگر اگر یژھِ رب العالمین مٔشراوُن، ماشاء اللہ، ماشاء اللہ۔ اگر یژھِ رب العالمین مٔشراوُن، تیٚلہِ گژھِوٕ سَنُقْرِئُكَ فَلَا تَنْسَىٰ إِلَّا مَا شَاءَ اللَّهُ۔ واریاہن جاین مسجدن مسلٲمۍ دِگر نماز پرناوان، دِگر نماز پرناوان، اما ترٛیٚن رکٲژ پھِرٕکھ سلام، ترٛیٚن رکٲژن پھِرٕکھ سلام، نٮ۪بر درٛایہِ۔ صحابہ کبارن اوس یوت ادب تہٕ احترام، کینٛہہ ہیوٚکُکھ نہٕ ؤنِتھ، مگر أکِس اکھ لٔگۍ کلام کرنہِ، ہے، نمازِ منٛز گٔیا کمی کِنہٕ مشرب گوٚو ییٚمِس صاحبس؟ أکِس اکھ سۭتۍ کلام کران نٮ۪برٕ کنہِ۔ یِمو لوٚگ اشارٕ پھولا، کیٛاہ سا دٔلیٖل؟ ہتہٕ حض نمازِ منٛز گٔیا کمی؟ فرمووُکھ، نہ، تۄہہِ حض پرِوٕ 4 بجایہِ ترٛیٚیہِ رکٲژ یا رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، یہِ چھا حقیٖقت؟ یہِ گوٚو وشرِ۔ ؤلِو واپس، اندر ژایہِ مسجد اندر، اکھ رکعت پٔرٕکھ بیٚیہِ، سجدے سہو دیُت رسول کریمن صلی اللہ علیہ وسلمن، سَنُقْرِئُكَ فَلَا تَنْسَىٰ إِلَّا مَا شَاءَ اللَّهُ۔ بسیار خوباں دیدم اما تو چیزِ دیگری۔ آدم علیہ السلامس۔ سورہ بقرہ، آیت نمبر 17، رب العالمین کرن بیان، فَتَلَقَّىٰ آدَمُ مِنْ رَبِّهِ كَلِمَاتٍ فَتَابَ عَلَيْهِ۔ پس کٔرۍ القا۔ گوٚو بیٛاکھ دٔلیٖل درٛاے۔ میٲنِس تٔمِس عزیٖزس جواب، ییٚمۍ مےٚ یہِ مسلہٕ پرٛژھاو اوترٕ فونس پٮ۪ٹھ۔ گوٚو بیٛاکھ دٔلیٖل درٛایہِ۔ اَسی کٔرۍ القا، اَسی کوٚر وحی حضرت آدم علیہ السلامس تِم کلمات، ییٚمہِ سۭتۍ تٔمۍ توبہٕ کوٚر در دربارِ حضرت اللہ۔ فَتَلَقَّىٰ آدَمُ مِنْ رَبِّهِ كَلِمَاتٍ فَتَابَ عَلَيْهِ إِنَّهُ هُوَ التَّوَّابُ الرَّحِيمُ۔ بے شک سُہ رب العالمین بہترین توبہٕ کرن وول۔ کٔشیٖرِ منٛز چھِنہٕ مولوی صٲب وٕنہِ تُلان تھپھ۔ ہے عرشس دِژٕکھ نظر، اتہِ کیٛاہ اوس کلمہ طیبہ لیکھِتھ؟ ہے فلٲنۍ کیٛاہ اوٚنُکھ منٛزٕ وسیٖلہٕ؟ یہِ چھُ قرآنُک انکار۔ قرآن ونان، اسی کٔرۍ القا آدم علیہ السلامس تِم کلمات یِمو سۭتۍ تٔمۍ توبہٕ کوٚر در دربارِ حضرت اللہ۔ ووٚنُن کیٛاہ؟ دوٚپُن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من الخاسرین۔ یِم کلمات کٔرۍ وحی القا ربنی حضرت آدمس، یِم کلمات پر، توبہٕ کر در دربارِ حضرت اللہ۔ بسیار خوباں دیدم، اما تو چیز دیگری۔ مولوی صٲبن دوٚپُن، محمد مصطفیٰ سردار عالم، محمد مصطفیٰ سردار عالم، چھُ افضل، چھُ افضل، چھُ افضل، چھُ افضل، چھُ افضل برگزیدہ در دو عالم، سُہ سرور سوٗز رب العالمینن، سُہ سرور سوٗز رب العالمینن، کوٚرُن مذہب مقرر مومنینن، کوٚرُن مذہب مقرر مومنینن، صحابن اہل بیتن تا قیامت، صحابن اہل بیتن تا قیامت، بین از حق تِمن رضوانِ جنت۔ قل یا ایھا الناس انی رسول اللہ الیکم جمیعا۔ میلادُک پیغام چھُ یی، ربیع الاول آو اَسہِ یِہوٚے پیغام ہٮ۪تھ، کائناتس اندر کٔرِو امن قٲیِم اور پنٕنۍ زندگی گُزٲرِو تابع حضرت رسول کریمس صلی اللہ علیہ وآلہ وسلم۔ یعنی زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ مرحلہٕ یتھ اندر أسۍ سٲری کمزور، الا ماشاء اللہ، آسن چھُپے رُستُم کینٛہہ، واریاہ آسن مجلس اندر تہِ تِم۔ ورنہ چھِ أسۍ عملن اندر کمزور۔ عقیدٕ آو بارسس، عقیدٕ چھُ وۄنۍ مسلمان سمجھ، منصبِ رسالت تہِ آو واریاہس حدس تام سمجھ۔ ایوانِ تقلیدس اندر چھُ اوے آز زلزلہٕ چلان، کیازِ نوجوانن اندر آو کتاب و سنتُک شعور۔ البتہ بہٕ چھُس معترف ییٚمہِ چیٖزُک، سانٮ۪ن عملن اندر کمی، سانٮ۪ن عملن اندر کمزوری، ونان چھِ أسۍ سٲری ٹھیٖک، مگر عملی ہٕنٛدِس میدانس اندر چھِ أسۍ واریاہ کمزور۔ یوٚتتھ تام نہٕ أسۍ نزدیٖک گژھو حضرت سرور کائنات صلی اللہ علیہ وسلمن ہٕنٛدِس سیرتس، سیرتس، اخلاقن، آدابن، کاروبارس، معاملاتن، شٲدی، غمی، زیننس، خرچاونس، توٚتتھ تام چھُنہٕ میلادُک کانٛہہ مقصد۔ میلادُک مقصد چھُ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ وآخر دعوانا ان الحمد للہ۔